السلام علیکم ناظرین، شامچہِ 4:30 بجے تہٕ کٲشُر خبرنامہٕ ہٮ۪تھ چھُس بہٕ ساحل امین تُہنٛدِس خدمتس منٛز حٲضِر تہٕ پیش چھُ خبرن ہُنٛد تفصیٖل۔ صدرِ ہند درٛوپدی مُرموٗ ییٚتہِ جموں کٔشیٖرِ ہٕنٛدِس دۄن دۄہن ہٕنٛدِس دورس پٮ۪ٹھ آز صُبحٲے سرینگر وٲژ، تتہِ چھُ ایل جی منوج سنہاہن، چیف سیکرٹری ارون کمار مہتا، پولیس سربراہ دلباغ سنگھ تہٕ فوج کیو افسرو طرفہٕ تِمن سرینگر ایئرپورٹس پٮ۪ٹھ والہانہٕ استقبال کرنہٕ آمُت، ییٚلہِ زن اتھ موقعس پٮ۪ٹھ تِمو مارچ پاسٹس پٮ۪ٹھ سلٲمی تہِ رٔٹ۔ سرینگر ایئرپورٹ پٮ۪ٹھ چھِ درٛوپدی مُرموٗ ہیلی کاپٹر ذٔریعہٕ بی بی کینٹ سرینگر وٲژمٕژ، یتھ دوران تِمو اتہِ فوت سپٕدمٕتٮ۪ن فوجی اہلکارن خراج پیش کوٚر۔ کشمیر یونیورسٹی طرفہٕ ییٚتہِ آز سالانہٕ کنونشنُک سانز کرنہٕ آو، یتھ منٛز صدرِ ہند درٛوپدی مُرموٗ، منوج سنہا، چیف سیکرٹری ارون کمار مہتا، وقف بورڈ چیئرپرسن ڈاکٹر درخشاں اندرابی، یونیورسٹی ہٕنٛدیو ذمہٕ دارو، عوٲمی نُمٲیندو تہٕ طٲلبہِ علمو شرکت کٔر۔ تتہِ چھُ تقریبہِ دوران مُختٔلِف شعبن منٛز ڈگری مُکمل کرن والٮ۪ن سکالرن منٛز صدرِ ہندن اسناد تہٕ انعام تہِ بٲگرٲومٕتۍ۔ ییٚلہِ زن تِمو اتھ موقعس پٮ۪ٹھ ووٚن زِ مُلکس منٛز ییٚتہِ طٲلبہِ علمن معیٲری تعلیٖم فراہم کرنس حوالہٕ کیا قدم تُلنہٕ چھِ آمٕتۍ، تتہِ چھُ ٹیکنالوجی ہُنٛد استعمال تہِ عملہِ منٛز اننہٕ یِوان، یُتھ زن طٲلبہِ علم مُختٔلِف شعبن منٛز پڑھٲے مُکمل کٔرِتھ نہ صرف روزگار کماونس قٲبِل سپدن، بلکہِ کرن مُلکٕچہِ ترقی منٛز پنُن اہم رول ادا۔ درٛوپدی مُرموٗہن چھُ اتھ موقعس پٮ۪ٹھ طٲلبہِ علمن مُخٲطِب سپدِتھ ووٚنمُت زِ تعلیٖم حٲصِل کرنُک مقصد چھُنہٕ صرف ڈگری حٲصِل کرنہِ، بلکہِ چھُ ضروٗری زِ تعلیٖم حٲصِل کٔرِتھ گژھِ اخلٲقی تبدیٖلی یِنۍ، یُتھ زن اکھ پائیدار سماج تہٕ مستقبل تیار کرنس منٛز آسٲنی سپدِ۔ ییٚلہِ زن تِمو اتھ موقعس پٮ۪ٹھ زنانہٕ بااختیار تہٕ تعلیٖمہِ نسواں پٮ۪ٹھ زور دِوان ووٚن زِ موجودٕ مرکزی سرکار طرفہٕ چھِ امہِ حوالہٕ کیا قدم تُلنہٕ آمٕتۍ، یُتھ زن زنٮ۪ن برونٛہہ پکنس منٛز آسٲنی سپدِ۔ ییٚلہِ زن تِم اتھ تقریب منٛز شریک سپدن پتہٕ جوٚم روانہٕ سپٕدۍ۔ Mehnaz Adil Hameed, Bachelors in Law, Mehak Jan, Nausheen Meraj, MA Education, Iqra, School of Physical and Mathematical Sciences. Third position, now figure at 33. دیویو اَسہِ دیُن۔ ہی ماجہِ کٔشیٖرِ۔ आज उपाधियां प्राप्त करने वाले सभी स्टूडेंट को मैं बधाई देती हूँ। कश्मीर यूनिवर्सिटी पर हजरत बल की रहमत हमेशा बनी रहती है और बनी रहेगी। कश्मीर यूनिवर्सिटी के स्टूडेंट्स ने देश की सेवा करते हुए इस यूनिवर्सिटी का नाम रोशन किया है। ऐसे मशहूर विद्यार्थियों की लंबी लिस्ट है और सबका नाम लेना मुमकिन नहीं है। हाल के दौर में श्री गुलाम नबी आजाद जी को पद्म भूषण तथा प्रोफेसर चमनलाल सप्रू जी और प्रोफेसर के एन पंडिता जी को पद्मश्री से नवाजा गया। मुझे ये जानकर खुशी हो रही है कि इस यूनिवर्सिटी के तीन एनएसएस वॉलंटियर स्टूडेंट्स ने 2023 के रिपब्लिक डे परेड में हिस्सा लिया था। उन तीनों स्टूडेंट्स की मैं तारीफ करती हूँ। उनमें से एक स्टूडेंट किफायतुल्लाह मलिक को मैंने 29 सितंबर को राष्ट्रपति भवन में एनएसएस अवार्ड प्रदान किया। समाज सेवा के जरिए लोगों की मदद करने वाले ऐसे नौजवानों की जिंदगी भी तारीफ की जानी चाहिए, जितने भी तारीफ किया जाए वो कम है। कश्मीर के जिम्मेदार नवाजने पर पूरा देश का गर्व है। मैं चाहूंगी कि कश्मीर यूनिवर्सिटी के यंग स्टूडेंट्स पढ़ाई के साथ साथ सोशल सर्विस में बढ़ चढ़कर भागीदारी करें। ऐसा करके आप सब स्टूडेंट सामाजिक बदलाव लाने में कामयाब होंगे और देश के सामने मिसाल पेश करेंगे। मुझे कश्मीर यूनिवर्सिटी की ब्रेन गेन की पहल ने प्रभावित किया है। मुझे बताया गया है कि विदेशों में बहुत अच्छी यूनिवर्सिटी में काम कर रहे साइंटिस्ट को कश्मीर यूनिवर्सिटी में रामानुज फेलोज, रामलिंगा स्वामी फेलोज और ईश्वर फैकल्टी फेलोज के रूप में चुना गया है और असिस्टेंट प्रोफेसर या साइंटिस्ट के बराबरी के ओहदों पर काम करने के मौके दिए गए। मुझे ये जानकर बहुत खुशी हो रही है कि कश्मीर यूनिवर्सिटी में गर्ल स्टूडेंट की संख्या 55% है। गोल्ड मेडल्स और प्राइज जीतने वाले की कुल संख्या में लगभग 65% लड़कियां हैं। मैंने ध्यान दिया कि आज 21 टॉपर्स स्टेज पर आए, उनमें लड़कियों की संख्या 17 है, जो कि दो तिहाई से अधिक है। मैं यहाँ बैठी सभी बेटियों की दिल से मुबारक देती हूँ, उन्हें दुहाई देती हूँ। सस्टेनेबल डेवलपमेंट का सबक कश्मीर की विरासत का हिस्सा है। यहाँ की एक कहावत है, "اوٚن پوشہِ کُلی ییٚلہِ بن پوشہِ"، यानी तभी तक अन्न रहेगा जब तक वन रहेंगे। कुदरत की सौगातों को बचाकर रखने की ये सीख अनमोल है। कुदरत ने कश्मीर को बेपनाह खूबसूरती से रखी है। फारसी शायरों में ठीक ही कहा गया है कि अगर जमीन पर फिरदौस कहीं है तो यही है। धरती की इस जन्नत को बचाए रखने की जिम्मेदारी हम सभी की है और नौजवान की पीढ़ी को खास तौर से ये जिम्मेदारी निभानी चाहिए। डियर स्टूडेंट्स, आपकी यूनिवर्सिटी के एम्बलम में मोटो भी लिखा हुआ है। उसमें एक तरफ उपनिषद के तीन शब्द हैं और दूसरी तरफ कुरान शरीफ की आयत का एक हिस्सा है। उन दोनों का मतलब एक ही है। हम अहंकार से प्रकाश की ओर चलें, जुल्मात या अंधेरों से नूर या रोशनी की ओर चलें। इन अमर संदेशों में सबक भी है और दुआ भी, शिक्षा भी है और प्रार्थना भी। तालीम की रोशनी की ओर, अमन चैन के उजाले की ओर हमारे नौजवान जितना आगे बढ़ेंगे, उतना ही आगे हमारा देश बढ़ेगा। जिस समाज और देश के नौजवान डेवलपमेंट और डिसिप्लिन का रास्ता पकड़ते हैं, वो समाज तथा देश तरक्की और खुशहाली के रास्ते पर आगे बढ़ता रहेगा। یپٲرۍ چھِ کشمیر یونیورسٹی ہٕنٛدۍ چانسلر تہٕ جموں کٔشیٖرِ ہٕنٛدۍ ایل جی منوج سنہاہن اتھ موقعس پٮ۪ٹھ خطاب کران دروپدی مرمو سُنٛد شُکریہ ادا کران ووٚنمُت زِ 20مِس کنوکیشنس منٛز تِہنٛز شرکت کرٕنۍ چھِ خوشی ہٕنٛز کتھ، ییٚلہِ زن تِمو ووٚن زِ جموں کٔشیٖر چھِ زنانہٕ بااختیار تہٕ باوقار بناونس حوالہٕ پنٕنۍ اکھ تٲریخ، ییٚمہِ سۭتۍ یہِ کتھ ثٲبت چھِ سپدان زِ جموں کٔشیٖرِ منٛز چھِ پتہٕ وتہٕ پٮ۪ٹھٕ زنانہٕ بااختیار تہٕ باوقار بناونس منٛز برونٛہہ برونٛہہ روٗزمٕژ۔ जम्मू कश्मीर नारी शक्ति के अदम्य साहस और ब्रिलियंस के लिए जाना जाता रहा है। यशोवती, सुगंधा देवी, दिद्दा, कोटा देवी, अमृत प्रभा, मिलिट्री कमांडर लीला देवी, चूड़ा देवी, रानी बीबी हौरा, गुल खातून, बेगम सलीहा, हब्बा खातून और लाल देद ने साहस, ज्ञान और आध्यात्मिक चिंतन से कामयाबी के उच्चतम शिखर को छुआ था। जम्मू कश्मीर में नारी शक्ति का वह स्वर्णिम दौर फिर से वापस लौट रहा है और इसके लिए मैं भारत के सम्माननीय प्रधानमंत्री जी का विशेष रूप से आभार व्यक्त करना चाहता हूं। ऐतिहासिक तथ्यों के जरिए میرا مقصد صرف آپ کو یاد دلانا ہے کہ یونیورسٹی آف کشمیر سے ملے گیان ایوم اسکل کے ساتھ آپ کے پاس شاشوت سانسکرتک وراثت اور نیتک مولیوں کی انمول ندھی ہے، جو آپ کے کیریئر میں بڑے سنکلپوں کو ساکار کرنے کا سنبل پردان کرے گی۔ دیکشانت سماروہ کا ارتھ یہ کداپی نہیں ہے کہ آج سے لرننگ آپ کی سماپت ہونے جا رہی ہے، بلکہ اس سماروہ کا سندیش ہے کہ اب کرم چھیتر میں سیکھنے کی آکانکھشا اور تیور ہونی چاہیے۔ بھارتیہ جنتا پارٹی ہٕنٛدۍ جموں کٔشیٖرِ ہٕنٛدۍ صدر رویندر رینا چھُ آز جنوٗبی کٔشیٖرِ ہٕنٛدِس اننت ناگس منٛز مولانا عبدالرشید داودی سُنٛد گرٕ گٔژھِتھ تِمن سۭتۍ مُلاقات کوٚرمُت، یتھ دوران تِمن ہمراہ پارٹی ہٕنٛدۍ دوٚیِم ذِمہٕ دار تہِ موجود ٲسۍ۔ اتھ موقعس پٮ۪ٹھ ییٚتہِ تِمو مولانا داودیَس تِہنٛدِس رِہا سپدنس پٮ۪ٹھ تِمن مبارک باد پیش کوٚر، تتہِ چھُ تِمو ذرائع ابلاغس سۭتۍ کتھ کران ووٚنمُت زِ وادی منٛز نوجوان منشیات نِش دوٗر تھاونس منٛز چھُ عبدالرشید داودی اکھ اہم رول ادا کران تہٕ تِہنٛزِ رِہٲیی سۭتۍ ہیٚکہِ سُہ مِشن برٛونٛہہ پکناونس منٛز آسٲنی سپدِتھ، یُس مِشن منشیات کہِ خٲتمہٕ باپتھ شروٗع کرنہٕ چھُ آمُت۔ خدمت خلق اور حب الوطنی کے جذبے سے کام کرنے کے لیے ہمیشہ یہ ایک پیغام دیتے ہیں۔ آج ہمیں ان سے ملاقات کا موقع لگا ہے۔ میں سمجھتا ہوں کہ اس قسم کے کام جو ڈرگز کے خلاف انہوں نے ایک کمپین چلائی ہے یا نوجوانوں کو سچائی کے، اچھائی کے راستے پر یہ چلا رہے ہیں، یہ بہت بڑا کام کر رہے ہیں۔ چنڈی گڑھ سے بڑی خبر سامنے آ رہی ہے، جہاں پر سی ایم منوہر لال نے کیبنٹ بیٹھک بلائی ہے اور کئی ایجنڈوں کو لے کر اس میں چرچا جاری ہے۔ چنڈی گڑھ میں ہریانہ کیبنٹ کی بیٹھک ہو رہی ہے۔ سی ایم منوہر لال کی ادھیکشتا میں بیٹھک کا آیوجن کیا گیا ہے۔ تو چنڈی گڑھ میں ہریانہ کیبنٹ کی بیٹھک، کئی اہم فیصلے جو ہیں کیبنٹ کی بیٹھک میں لیے جا سکتے ہیں۔ تو چنڈی گڑھ میں ہریانہ کیبنٹ کی بیٹھک جاری ہے۔ سی ایم منوہر لال سہیت تمام جو منتری ہیں وہاں پر موجود ہیں اور کئی اہم فیصلے جو ہیں اس بیٹھک میں لیے جا سکتے ہیں۔ کئی اہم مدوں پر سہمتی بن سکتی ہے۔ سرکاری کرمچاریوں کو فائدہ منوہر لال سرکار کی طرف سے دیا جا سکتا ہے۔ کئی اعلان جو ہیں کیے جا سکتے ہیں۔ وہ as Commissioner Under Employees Compensation Act کے تحت ہم نے آرڈر نکالا ہے۔ یہ ہم نے فیکٹری جو خیبر انڈسٹریز ہیں، انہوں نے ہمیں انٹیمیٹ کیا تھا کہ وہاں پر ایک فیٹل ایکسیڈنٹ ہوا ہے۔ یہ وہاں فیکٹری میں کام کر رہا تھا اور اس کو during and in the course of employment جو ہے ڈیتھ ہو گئی تھی۔ تو انہوں نے ساری ڈیٹیلز ہمیں بھیجی کہ ڈیتھ کب ہوئی، اس کی ایج کیا ہے، اس کی فیملی کیا ہے۔ تو آن that basis ہم نے ان کو بولا کہ آپ ہمیں پورا ڈیٹیل دیجیے، ان کے ڈیپینڈنٹس کتنے ہیں، ان کا واقعی میں ایج پروف دکھانا ہے، ان کا ویجز کتنا ہے، وہ ڈاکیومنٹ دکھانا ہے۔ تو on that direction they have submitted all the required documents. پھر ہم نے اسی بنا پر ان کو ایک آرڈر نکالا ہے، جو کہ باضابطہ طور ایک کمپنسیشن ایکٹ جو ہے، اس کے تحت ہم نے کیلکولیشن کر کے ان کے آرڈر نکالا ہے۔ تو اگر کسی کو کوئی ڈسپیوٹ رہتا ہے اپنے مالک کے ساتھ، امپلائر کے ساتھ، تو وہ نزدیکی اپنے اسسٹنٹ لیبر کمشنر آفس جا کر وہاں پر باضابطہ طور پر ایک فارمل کمپلینٹ کرے، تاکہ جو وہاں کا اسسٹنٹ لیبر کمشنر صاحب ہوگا، وہ قانونی طور پر کارروائی کر سکتا ہے۔ ٹاؤن ہال 1.5 منٛز چھُ آز مُختٔلِف محکمن منٛز کٲم کرن والیو ڈیلی ویج مُلٲزمو طرفہٕ میٹنگ ہُنٛد سانز کرنہٕ آمُت، یتھ دوران ڈیلی ویج مُلٲزمن ہٕنٛدٮ۪ن مسلن حوالہٕ کتھن دل دِنہٕ آو۔ ییٚلہِ زن امہِ پتہٕ ذرائع ابلاغس زان فراہم کران وننہٕ آو زِ ڈیلی ویج مُلٲزمن ہٕنٛدۍ مسلہٕ أنٛزراونس حوالہٕ روزِ تِہنٛز جدوجہد جٲری، یُتھ زن تِمن بُتھِ یِنہٕ وٲلۍ مُشکِل دوٗر کرنہٕ یِن۔ وسیم صاحب، آج کی ہماری جو میٹنگ تھی، یہاں چار پانچ ڈپارٹمنٹ کے ڈیلی ویجر جو ہے وہ اکٹھے ہوئے تھے۔ ہماری مین ڈیمانڈ جو ہے، جو 1994 کے بعد جموں کشمیر میں پینڈنگ ہے، وہ ہماری ریگولرائزیشن ہے۔ الگ الگ SRO departments کے لیے بنے ہوئے ہیں، لیکن جو بھی سرکار آئی، انہوں نے کسی قسم کا کوئی پروگرام جو ہے، جو جامع پالیسی کے ساتھ ہماری ریگولرائزیشن ہونی تھی، وہ نہیں ہوئی۔ ہمارا SRO Chohut جو ہے PHE department کا بنا ہوا ہے، اس پہ بھی کوئی کام نہیں ہوا۔ اس کے بعد یہاں جب PDP اور BJP سرکار آئی، انہوں نے بھی ایک SRO بنایا 520، اس پہ بھی کوئی کام نہیں ہوا۔ ہم مجبور ہیں اس وقت، سارے لوگ مجبور ہیں، پریشان حال ہیں اس وقت سارے لوگ۔ بچے ہمارے دربدر ہیں، گھر ہمارے نہیں چلتے ہیں۔ 9000 پہ ہمیں کوئی بھی ایک بندہ آ کے گھر چلا کے دکھائے۔ یہ آہستہ آہستہ کر کے سینیارٹی کے حساب سے یہاں ریگولرائزیشن شروع کریں گے تو ہم اسی طریقے سے کام کرتے رہیں گے۔ اگر نہیں تو ہم مجبور ہو جائیں گے، ہم نے دلی کا رخ کرنا ہے۔ کسی بھی وقت اناؤنسمنٹ ہو جائے گی، ہم یہاں سے سارے ڈیلی ویجر جو ہے وہ دلی جا کے پرائم منسٹر صاحب سے گہار لگائیں گے۔ ڈسٹرکٹ پولیس لائن شوپینس منٛز چھُ آز تقریبہِ ہُنٛد سانز کرنہٕ آمُت، یتھ منٛز SSP شوپینس علاوٕ دوٚیمٮ۪و ذمہٕ دارو تہٕ رضاکار تنظیٖم ہٕنٛدیو عہدیدارو شرکت کٔر۔ اتھ موقعس پٮ۪ٹھ ییٚتہِ SSP شوپینن پولیس لائن شوپینس منٛز زنٮ۪ن تہٕ شُرٮ۪ن ہٕنٛدِ باپتھ سپیشل سیل افتتاح کوٚر، تتہِ چھُ SSP شوپینن امہِ حوالہٕ کتھ کران ووٚنمُت زِ ییٚلہِ رضاکار تہٕ عام لوٗکھ پُلسَس سۭتۍ اتھواس کٔرِتھ کٲم کرن، تمہِ سۭتۍ ہیٚکہِ گھریلوٗ تشددس منٛز کمی یِتھ۔ ییٚلہِ زن تِمو ووٚن زِ زنٮ۪ن تہِ پزِ امہِ حوالہٕ برونٛہہ کُن یُن، یُتھ زن تِمن انصاف فراہم کرنس منٛز آسٲنی سپدِ۔ ہمیں چھوڑنی پڑے گی، وہ کہیں جسٹیفائیڈ نہیں۔ آج ڈسٹرکٹ پولیس لائن شوپیاں میں ہم لوگوں نے Special Cell for Women and Children کا انوگریشن کیا ہے۔ This is supported by NCW۔ اور میرے حساب سے یہ بہت ضروری ہے کسی بھی ڈسٹرکٹ میں کہ پولیس کے سپورٹ میں NGOs، social worker بھی آئیں اور ہم لوگ ایک طریقے سے ایک ایسا ماحول بنائیں جس میں پولیس اور سوشل ورکر ساتھ میں کام کریں۔ جو بھی ڈومیسٹک وائلنس کے شکار ہیں، ان کو پتہ نہ چلنا چاہیے کہ لیگل ریکورس کیا ہے ان کے لیے۔ اور کاؤنسلنگ سینٹر بھی ایک یہاں پہ اس کے لیے رکھا گیا ہے، جس میں جو لوگ ہیں ان کو ہم دونوں چیز بتائیں گے۔ اگر کاؤنسلنگ کر کے ان کی فیملی میں ہیلپ ہو سکتا ہے تو we'll do counselling، اور اس کے علاوہ we'll take legal course of action۔ Fruit منڈی سوپرس سۭتۍ وٲبستہٕ تٲجرو طرفہٕ چھِ شکایت باوان وننہٕ آمُت زِ یوٚدوَے منڈی منٛز بُنیٲدی سہوٗلیژٕ آیتن تھاونس حوالہٕ کئی ہاے پھِرِ انتظامیہس منٛگ کرنہٕ آیہِ، تاہم چھُنہٕ از تام کانٛہہ قدم تُلنہٕ آمُت، ییٚمہِ کِنۍ اتھ سۭتۍ وٲبستہٕ لوٗکن سٮ۪ٹھاہ مُشکِل ویترٕنۍ چھِ پٮ۪وان۔ منڈی سۭتۍ وٲبستہٕ تٲجرو طرفہٕ چھِ انتظامیہس منٛگ کرنہٕ آمٕژ زِ منڈی منٛز باتھ روٗم تہٕ دوٚیمہِ بُنیٲدی سہوٗلیژ آیتن تھاونس حوالہٕ گژھن سنجیدٕ قدم تُلنہٕ یِنۍ، یُتھ زن تِمن بُتھِن وٲلۍ مُشکِل دوٗر کرنہٕ یِن۔ بسم اللہ الرحمن الرحیم۔ ایشیا کی سیکنڈ لارجسٹ منڈی ہے، یہ سبھی آپ جانتے ہو۔ لیکن آن گراؤنڈ اگر ہم دیکھیں گے تو ہمارا جو AMO بلال صاحب ہے، ایریا مارکیٹنگ آفیسر، جو امیجیٹ آفیسر ہوتا ہے کسی بھی منڈی کا، چاہے کوئی بھی مینیجنگ کچھ بھی کام کرنا ہوگا تو ذمہ داری AMO کی ہوتی ہے۔ ابھی آپ نے دیکھا ریسنٹلی یہاں پہ لیٹرین باتھ روم کا انہوں نے ٹینڈر نکالے تھے، جو پیڈ وہاں پہ جو بھی وہاں پہ جاتا ہے اس کو پیڈ کرنا پڑتا ہے۔ اس کے ٹرینچز لیک ہے تقریباً 2-3 مہینوں سے۔ تو ہم نے اس کو ریکویسٹ کی، بائی لیٹر بھی اس کو بھیج دیا کہ اس میں آپ ایسا کچھ کر لو، یا تو اس کی سیکنگ کرو یا پھر نیا ٹرینچ اس میں کھدوا لو۔ چونکہ سیزن ابھی مڈ سیزن ہے، انہوں نے ابھی بھی جسٹ ابھی ان سے بات ہوئی، وہ بول رہے کہ ہم نے لکھا ہے۔ لکھنے سے کچھ نہیں ہوتا۔ آن گراؤنڈ اگر ہم دیکھیں تو یہ AMO ہمارا جو ایریا مارکیٹنگ ناقص ہے، آن گراؤنڈ اس کا کوئی کام ہی نہیں ہے، کوئی بھی کام اس سے نہیں ہو پاتا ہے۔ خالی یہ آن پیپر ہمیں دکھا رہا ہے، ہم نے لکھا ہے۔ آپ دیکھ لیجئے یہاں پر یہ درخت جو ہے سوکھا پڑا ہوا ہے۔ ایک انسیڈنٹ ہوا ہے یہاں پر، ایک شاخ اس کا ٹوٹا ہوا، ایک ڈرائیور کے سر پہ گرا، اللہ کی مرضی سے وہ بچا، بال بال بچا۔ اب یہ شاید اس چیز کا انتظار کر رہا ہے، یہاں پہ کوئی بڑا انسیڈنٹ ہو، اس کے بعد ہم یہاں سے لکھیں گے، پھر اپروول آئے گا، پھر اس کو کاٹ دیں گے۔ تو ہم یہ چاہتے ہیں کہ جو AMO یہاں پہ ہیں، یا تو وہ کام کرے یا گورنمنٹ اس کو یہاں سے ہٹا کر کسی ایسے AMO کو لائے جو کمار محلہٕ پاندچ گاندربل کیو لوٗکو طرفہٕ چھِ شکایت باوان وننہٕ آمُت زِ یوٚدوَے علاقس منٛز وتھ تہٕ ڈرینیج تعمیٖر کرنہٕ آو، تاہم چھنہٕ کٲم صحیح طریٖقس منٛز مُکمل کرنہٕ آمٕژ، ییٚمہِ کِنۍ مُقٲمی لوٗکھ مُشکِلن منٛز ہٮ۪نہٕ آیہِ۔ مقٲمی لوٗکو طرفہٕ چھُ مُتعلقہٕ مُلٲزمن خلاف ناراضگی ہُنٛد اظہار کران وننہٕ آمُت زِ یوٚدوَے کامہِ دوران تِمن برونٛہہ کنہِ خدشاتن ہُنٛد اظہار تہِ کرنہٕ آو، تاہم چھُنہٕ مُتعلقہٕ مُلٲزمو طرفہٕ اتھ کُن کانٛہہ ظۄن دِنہٕ آمُت تہٕ مُقٲمی لوٗکو طرفہٕ چھِ انتظامیہس منٛگ کرنہٕ آمٕژ زِ اتھ معاملس کُن گژھِ خاص ظۄن دِنہٕ یُن، یُتھ زن لوٗکن بُتھِ یِنہٕ وٲلۍ مُشکِل دوٗر کرنہٕ یِن۔ وٕچھ سا آب جمع یَتھ، کرٛیکھ حظ گٔے وۄنۍ یِمَن۔ چھِ بسان کُمار محلہ پاندچ، یَتھ چھِ کیروسیٖن ڈِپو چھِ یِوان ہیٖرا اِنسٹِچوٗٹ کٲم۔ چھِ تُہُنٛد شُکُر گُزار، تُہۍ آیِو یوٚتَس، اَسہِ کوٚر تۄہہِ فون، تُہۍ آیِو یوٚتَتھ۔ أسۍ ٲسۍ وٕنیُک تام وَنان جے ای صٲبَس 10 یا 15 دۄہ، ہے سَر، یہِ حظ گٔے خراب ڈرٛین، یہِ حظ گٔے خراب ڈرٛین۔ سُہ چھُ وَنان تورٕ، بہٕ چھُسہٕ اِنجیٖنَر کِنہٕ تُہۍ چھِو اِنجیٖنَر؟ اَسہِ وٕچھتو مہربٲنی کٔرِتھ، یۄس آز برونٛٹھ 8 رٮ۪تھ ڈرٛین چھِ کٔرمٕژ، سۄ چھِ کٔرمٕژ یِمو ٹھیٖک۔ یۄس حظ یِمو یہِ نوٚو پلانٹ کوٚر اوترٕ پٮ۪ٹھ، یِم پھٕٹس 200 ہتھ، پھٕٹس 200 ہتھ تھوٚو یِمو، اگر اَسہِ اورُک آب اوس کَڑُن، سُہ اوس کَڑُن یِمو نَیو 200 پھٕٹو منٛز۔ اَسہِ چھُ یورکُے آب یِوان، سُہ چھُ گژھان اَسہِ اَندَر، اَسہِ چھُنہٕ کِچنو منٛز آب نیران، اَسہِ چھُنہٕ باتھ روٗمو منٛز آب نیران، گٔے مکان تہِ تباہ۔ اَسہِ حظ گٔے دیوار تہِ تباہ، اَسہِ حظ گوٚو یہِ أنٛدرِم کِچن تہِ تباہ۔ اَسہِ چھِ حظ کِچن لُراوٕنۍ گۄڈٕ، اَسہِ چھِ حظ باتھ روٗم لُراوٕنۍ کِنہٕ اَسہِ حظ ڈرٛین کَرٕنۍ ٹھیٖک؟ یہِ حظ چھُ وَنان اَسہِ، تُہۍ تھٲیِو ڈرٛین یِتھَے پٲٹھۍ، تُہۍ شیٖرِو أنٛدرٕ مکان۔ مکانن چھِ حظ اَسہِ نَیہِ سَرٕ پونٛسہٕ، اگر گورمٮ۪نٛٹَن سانہِ خٲطرٕ پونٛسہٕ اِشوٗ کٔرۍ، مگر یہِ اِنجیٖنَر وٕچھتون یہِ کیٛاہ چھُ۔ مہربٲنی کٔرِتھ أمِس لٲگۍتو کورِ، أمۍ وٕچھتو یہِ چھا اَسہِ غلطی کِنہٕ یہِ چھِ أمِس۔ أمے پونٛسہٕ لٲگۍ، کَتھ لٲگِن پونٛسہٕ؟ اگر أمِس غلطی اَتھ منٛز چھِ، یِم گٔے أمِس تنخواہ پٮ۪ٹھ ژَٹٕنۍ، یِم گٔے أمِس AEE صٲبَس تنخواہ پٮ۪ٹھ ژَٹٕنۍ۔ مگر ٹھیکہٕ دَرَس بِچارَس چھَنہٕ کانٛہہ غلطی، ٹھیکہٕ دَرَس تہِ کوٚر أمۍ آرگیوٗ، دوٚپنَس، ہے، ژےٚ چھے پَتہ کِنہٕ مےٚ چھِ پَتہ؟ اَتھ کَر ژٕ یِتھ پٲٹھۍ لیول۔ أسۍ حظ چھِ روزان پاندَش کُمار محلہ، ناو چھُم حاجی غلام حسن ڈار۔ کیٛاہ مسلہٕ چھُ حظ ییٚتہِ؟ مسلہٕ حظ چھُ یُتُے یوت، اَسہِ لوٚڑ یہِ ڈرٛینہِ، أسۍ چھِ گورمٮ۪نٛٹٕکۍ تہِ شُکُر گُزار، أسۍ چھِ DC صٲبٕنۍ تہِ شُکُر گُزار، اَمہِ ڈِپاٹمٮ۪نٛٹٕچ یۄس یہِ کٲم چھِ۔ مگر اَسہِ پیوٚو منٛزٕ اَتھ حظ یِم لۄکٕٹۍ افسر چھِ، یِموٕے کٔر اَسہِ پرٛابلِم۔ پرٛابلِم چھےٚ یہِ اَسہِ، یِمو کوٚر اَتھ سَنٮ۪ر، یَپٲرۍ آب نیرِ تَتھ کوٚرُکھ تھزر، یَپٲرۍ یِیہِ تَتھ کوٚرُکھ سَنٮ۪ر۔ اَمی چیٖز چھُ اَسہِ گژھان آب۔ حارث پور جوٚم کیو لوٗکو طرفہٕ چھُ شکایت باوان وننہٕ آمُت زِ یوٚدوَے جموں کشمیر انتظامیہ طرفہٕ غریب لوٗکن بجلی فیس معاف کرنس حوالہٕ کیا دعوٕ کرنہٕ آیہِ، تاہم چھُ علاقس منٛز بجلی فیسس منٛز اضافہٕ کرنہٕ آمُت، ییٚمہِ کِنۍ مقٲمی لوٗکھ مُشکلن منٛز ہٮ۪نہٕ آیہِ۔ مقٲمی لوٗکو طرفہٕ چھُ وننہٕ آمُت زِ یوٚدوَے نہٕ بجلی فیسس منٛز تفاوت دوٗر کرنس تہٕ سمارٹ میٹر ہٹاونس حوالہٕ کانٛہہ سنجیدٕ قدم تُلنہٕ آو، تیٚلہِ یِیہِ انتخابن دوران اتھ سرکارس ووٹ کہِ ذٔریعہٕ معقول جواب دِنہٕ۔ بجلی بل معاف کرو، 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 بجلی ڈپارٹمنٹ، سمارٹ میٹر، بجلی بل معاف کرو، بجلی بل۔ یہ جو بل ہے، یہ بل گورنمنٹ روز کہتا ہے، LG روز کہتے ہیں، غریبوں کا بل معاف کریں گے اور جو سامانیہ لوگ ہیں وہ بل دیں۔ ارے ان سے ہم نے تھوڑی لینا ہے، آپ معاف کر دو۔ 3 مہینے بعد ایک بار بول دیتے ہو، لیکن پھر واپس 15 دن کے بعد ہمیں ٹیکہ لگتا ہے، وہ بھی ڈالنے کا نہ کچھ۔ ایک توپ ہمارے پاس ہے، وہ زبردست ہے، وہ ہے ووٹ بینک۔ اور ووٹ بینک جو ہے نا، آنے والے ٹائم میں آپ کو سبق سکھائے گا۔ اگر آپ نے بل معاف نہیں کیے تو میں وعدہ کرتا ہوں، یہ کیا، یہ تو شیو نگر وارڈ نمبر 12، 13، یہ ان کے لوگ ہیں، ارد گرد کے لوگ ہیں، جو سبھی تیاری کر کے بیٹھے ہیں۔ بل معاف کر دو، بچ جاؤ گے، نہیں کرو گے، صاف ہو جاؤ گے۔ بھارت ماتا کی۔ جموں آر ایس پورہ ضلع میں جتنے بھی سمارٹ میٹر لگے ہیں ان کو اتار دیں اور بجلی کا کرایہ جتنا ہے ان کو معاف کر دیں، ورنہ جیسے لیہ لداخ میں گورنمنٹ کا صفایا ہوا ہے، اسی طرح آر ایس پورہ میں بھی یہ اپنی گورنمنٹ جو ہے وہ بھی اسی طرح ہو جائے گی جیسے لیہ لداخ سکم میں چلی گئی ہے، ورنہ ہم دوسرا ہتھیار استعمال کریں گے کہ سڑک کو بند کریں گے، پھر یہ نہ ہو کہ سر پر پانی اوپر چڑھ گیا تو بڑی مشکل ہو جائے گی گورنمنٹ کو۔ تہٕ ناظریٖن، أتھۍ سۭتۍ ووت کٲشُر خبرنامہٕ اند۔ 7 بجہِ سپدِ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ فی الحال دِیِو اِجازت، خۄدایَس حوالہٕ۔